جکڑ بجکڑ بجا کتہ چھُ سے کاتہِ بز میٛٲنی لو لو میں۔ آ کٹہٕ بچہٕ زَچہِ تہٕ کٹہٕ بچہ، شُکر کرے خۄد صابن چھُ سُہ بنومُت کٹہٕ بچہٕ۔ شُکر کرے خۄد صابن چھُ نہٕ سُہ کاو بنیومُت، ناو چونا سے گاب گوٚمُت۔ کیٛازِ کٹہٕ بچہ بٲڈ فلیو، دپان کاون چھِ پتے، مگر کُکر پوٗت سون چھِ وُنہِ بچِتھ۔ وۄنۍ چھُ کٹہٕ بچہ کرو نہ ترٛوٚس اَسہِ کرنے، مگر مےٚ چھِ باسان اَسہِ پزِ یہِ کاوٕ ترٛوٚس گۄڈٕ کرُن۔ ہتا مےٚ کتہ چھِ پتہ زن پھالیو مےٚ، بکہٕ ڈینگہٕ مچھر چھُ۔ سے پھالیو، سے پھالیو، مےٚ کتہ چھِ پتہ کم پھالیو۔ یِمن کاون بِچارن دِ ما چھِ گۄڈٕ عقل۔ آسے کُنہِ جایہِ کھیوٚمُت کٲنٛسہِ کاون کباب بِریانی، وۄنۍ کُس مانی؟ وۄنۍ ہیٚکے یِم بٔچِتھ۔ مگر تیٚلہِ چھُنہ یِمن بِچارن ماسک تہِ لاگُن۔ مگر تتھ کیٛاہ کرٕ؟ ییٚتہِ چھُنہٕ انسان ماسک لاگان تہٕ کاو کتہِ لاگہِ؟ بیٚیہِ چھِ بٔڑ مُصیٖبت، یِمن کاون بِچارن کتہِ دارے ماسک؟ یِمن ما چھِ کان تہِ؟ وۄنۍ اگر پکھِ سۭتۍ تھاوے ماسک گٔنٛڈِتھ، تیٚلہِ چھُ یِمن أکسٕے جایہِ موزُر بٔنِتھ روزُن۔ کٹہٕ بچہ، مےٚ تہِ چھُ تی باسان، یِم کاوٕ لگہٕ بِچٲرۍ ژھپہِ۔ بٲڈ فلی چھُ تھپہِ تھپہِ ژھانٛڈان یِمن کتہِ چھُ۔ کوتاہ بے بس چھِ یِم کاو، یِم ہیٚکن نہٕ پننہِ تونتہِ سینِٹایز تہِ کٔرِتھ کٹہٕ بچہ۔ سے کیٛاہ کرے؟ ہُشیار روزِ کٹہٕ بچہ، یہِ نہٕ کٲنٛسہِ کاوس سۭتۍ زانٛہہ لاگہِ دوستان۔ سے لوگ یور دوستان، یہِ پری، اوکے چھِ قبرستان۔ بٲڈ فلیو تہِ کیٛاہ بلاے چھِ کٹہٕ بچہ؟ 93.5 Red FM۔ بجاتے رہو۔